رۄب کران بیان، "إذ تلقونه بألسنتكم"، یُس ہسا تُہۍ نقل چھِو کران زٮ۪وو پٮ۪ٹھٕ زٮ۪ون۔ قیل و قال، نہ حض ونانٕے چھِ، نہ حض ونانٕے چھِ۔ نہ، ژےٚ بوٗزتھا اَتہِ کیٛاہ وَنان؟ اَہَن حض، مےٚ تے بوٗز، نہ حض، مےٚ تے بوٗز، کَرتام بوٗزیا مےٚ۔ یہِ چھُ سُہ رۄب دَپان، سورۃ النور، آیت نمبر 115۔ "إذ تلقونه بألسنتكم"، یُس ہسا تُہۍ منتقل چھِو کران زٮ۪وو پٮ۪ٹھٕ، مطلب، پننیو زٮ۪وو سۭتۍ۔ "وتقولون بأفواهكم"، یہِ چھُو تُہۍ پننیو ٲسو سۭتۍ کیٛاہ تام ونان۔ "ليس لكم به علم"، مگر تۄہہِ چھُو نہٕ اتھ متعلق نالیجا۔ تُہۍ چھِو دپان، نہ حض، مےٚ تہِ بوٗز، بہٕ کیٛاہ ونے بٔلۍ ہنٛگہٕ تہٕ منٛگے۔ کٲشِر پٲٹھۍ، تۄہہِ چھُ بوٗزمُت کیٛاہ تام فراڈٕچ کتھا۔ علم چھُنہٕ، کھےٚ کتھ، دِزے گنٛڈ۔ نہ حض، مےٚ نے ووٚن تہٕ مےٚ دوٚپ، ییٚمِس ژےٚ بوٗزتھا۔ اہن، یی چھُ آسان موٚکُر قٕصہٕ، چھُ یہِ پھٲلاوان، بیٚیہِ دَپ، بیٚیہِ چھُکھ نا سُہ بڑٕ تہذیٖب سان لاگان اِنوسٮ۪نٛٹ۔ ژےٚ ہیوٗ بے شرمٕے چھُنہٕ کانٛہہ۔ کٔمۍ تام بوٗز کیٛاہ تام، اَمہِ پتہٕ دوٚپُن أمِس، "السلام علیکم۔" "وعلیکم۔" گۄڈٕ وٕچھان، یہِ ما پھٹہِ اورَے، یہِ ما پھوٚٹُس اورٕ کِہیٖنۍ۔ پتہٕ چھُ دَپان، "وٕچھ تہٕ، ژےٚ بوٗزتھا کیٛاہ تام؟" "کیٛاہ حض؟" تہٕ لاگان، اچھا، تھاو تیٚلہِ کِہیٖنۍ۔ ہُہ چھُنہ پَتہٕ گژھان کیوٗریاسٹی، پَتہٕ ہسا کیٛاہ یَژھانٕے چھا، اورٕ ما گُزریومُت کانٛہہ، کینٛہہ ما گُزریو، سُہ چھُنہ ژےٚ دَپان، یہِ گوٚژھ مےٚ یِہوٚے نایہِ والُن۔ اللہ تعالیٰ چھُ تۄہہِ تٔمِس شخصَس، رۄب دَپان، سُہ کَرَن بہٕ ذلیل تہٕ خوار، یُس بیٚیہِ سٕنٛدۍ عٲب ٹٹولنَس یا اَمہِ قٕسمٕچ کانٛہہ تہِ مسلہٕ کَرنہٕ خٲطرٕ کھُریتنَس پٮ۪ٹھ آسہِ پیوٚمُت۔ رۄب کَرِ بیان، ییٚمیُک یُس تۄہہِ نالیجی چھو، مہ ٲسِو سُہ منتقلٕے کران۔ وٕچھِو، عقل زِ کۭژاہ چھِ۔ امام شافعی رحمۃ اللہ سٕنٛز دپان، مےٚ ہسا ونیٛاو پنُن سِر پننِس دوستس، سمجھاونہٕ خٲطرٕ ونان سُہ، تعلیٖم دِوان اَسہِ۔ پنُن راز، راز چھُنہ آسان پزِ آسان کینٛہہ۔ مےٚ ونیٛاو پنُن راز کٔمِس؟ پننِس دوستس۔ دوٚپمَس، ہے، یِتھ پٲٹھۍ چھُ مسلہٕ۔ ووٚنُم دوستس کیٛاہ تام، یہِ چھُ سمجھاونہٕ خٲطرٕ اکھ نہٕ تعلیٖمن ہٕنٛز کتھ چلان، تعلیٖم ہٕنٛز کتھ چلان۔ تہٕ دوٚپمَس، مگر یارٕ، یہِ ؤنۍ زِ نہٕ کٲنٛسہِ، یہِ چھُ مےٚ پَنُن راز، یہِ چھُنہ تۄہہِ تہِ مےٚ سَمجھاونہٕ خٲطرٕ وَنان۔ دوٚپُن، اَما منٛزٕ گٔے کینٛہہ دۄہ، مےٚ بوٗز بیٚیِس نِش یہِ کَتھ۔ مےٚ بوٗز، تہِ کیٛاہ گوٚو معنی؟ دوستَن چھا راز رازٕے تھوٚومُت کِنہٕ أمۍ چھُ راز آوُٹ کوٚرمُت؟ أمۍ چھُنہ کوٚرمُت، تیٚلے بوٗز أمۍ چھِ۔ دَپان شافعی صٲب، مےٚ دوٚپ، ہے یارٕ، یہِ اوس میون یار، نَے چھُ سیوٚد اِنسان کِہیٖنۍ، أمِس وَنے مےٚ پنٛنہِ جایہِ یہِ کَتھ۔ أمۍ چھُ مگر راز میون ژھُنمُت فاش کٔرِتھ۔ پتہٕ دَپان، مےٚ ہسا دوٚپ، ہے، مگر تٔمِس تہِ بِچٲرِس کیٛاہ غلطی میٲنِس دوستس؟ راز کٔمۍ سُنٛد اوس؟ میون۔ ییٚلہِ نہٕ مےٚ پانس یہِ دِلس منٛز پنُن راز روٗد، مےٚ کیٛازِ ونہٕ ہا پننِس دوستس؟ مےٚ کٔر نہٕ پانے گۄڈٕ غلطی۔ اگر مےٚ یہِ پنُن اوس کانٛہہ کتھا، بہٕ کیٛازِ ونہٕ یہِ پننِس دوستس؟ وۄنۍ ییٚلہِ نہٕ مےٚ روٗد پنُن راز پانس نِش، بیٚیِس کتہِ روزِ میون راز؟ کٲشِر پٲٹھۍ، اس لیے چھُ پننہِ کتھٕ، بیٚیہِ سٕنٛز کتھٕ، واللہ العظیم، بیٚیہِ سٕنٛز کتھٕ، کٲنٛسہِ ہٕنٛز کتھٕ یہِ منتقل مہٕ کٔرِو اورٕ یورٕ کینٛہہ۔ اللہ تعالیٰ چھُ یِہوٚے ٲخری آیت اَسہِ ییٚتٮ۪ن رۄب کران بیان، "إذ تلقونه بألسنتكم وتقولون بأفواهكم"۔ پننٮ۪ن زٮ۪وو پٮ۪ٹھ یہِ تُہۍ بوزان چھِو، پتہٕ چھِو سُے پننٮ۪ن زٮ۪وَن اندر اکھ أکِس برونٛٹھ کَنہِ منتقل کران۔ "ليس لكم به علم"، ییٚمیُک نہٕ تۄہہِ علما چھُو آسان کِہیٖنۍ۔ طیب۔ "وتحسبونه هينا"، اور تَمہِ پتہٕ چھُو تُہۍ دَپان پننہِ جایہِ نا احتساب کران، نہ حض، یہِ مےٚ کیٛاہ ووٚنُے، ژٕ ووٚن مےٚ، اگرے مےٚ أڑرَس علاوٕ کٔرٕس پننہِ طرفہٕ، ترٛٹھ پیٚیہِ تَن تٔمِس شوٹھَس۔ مےٚ دوٚپ، یی ٲسۍ اورٕ وَنان تہٕ وۄنۍ وَنیٛاوُم ٹٲٹھِس یی، وۄنۍ وَنیٛاوُم بوبَس یی، وۄنۍ وَنیٛاوُم بابَس یی۔ اے مُسلمانو، اے دُنیہکیو لوٗکو، رۄب چھُ دَپان، تُہۍ چھِو اَتھ پننہِ جایہِ معموٗلی کَتھا سَمجھان، مگر وَهُوَ عِندَ اللَّهِ عَظِيمٌ، مگر رۄبَس نِش چھِ یہِ بٔڑ اَکھ ترٛٹھ اَکھ تُہنٛدِ خٲطرٕ۔ تُہۍ چھِو پننہِ جایہِ سَمجھان، نہ حض، مےٚ نے گۄبٮ۪ر تہِ گوٚو کِہیٖنۍ، مےٚ نے کِہیٖنۍ گوٚو اَمہِ وَننہٕ سۭتۍ، مےٚ نہ لٔج مےٚ کَتھ، اَکھتُے کٔر مےٚ أڑہَنہ کَمٕے، وۄنۍ اگر ژےٚ تیٚلہِ سورُے وَنَے مےٚ کیٛاہ بوٗز، چھِنہٕ حض عام کَتھ حض مِثال۔ رۄب چھُے دَپان، ترٛٹہِ منٛز گوٚوُکھ ژٕ دٲخٕل، وۄنۍ کیٛاہ کَرَکھ؟ وۄنۍ کر ژٕ توبۃ النصوحہ۔ اور تۄہہِ تہٕ مےٚ چھُ انتہٲیی زیادٕ کوٗشِش کَرٕنۍ توبۃ النصوحہ کَرٕنۍ۔ یۄس تہِ غیبت چھَنہٕ أزکہِ پٮ۪ٹھ، گَرِ چھِ بِہِتھ، موج چھِ بِہِتھ، خانٛدارِنۍ چھِ بِہِتھ، کوٗر چھِ بِہِتھ، اَکھ تہٕ یِتھ پٲٹھۍ، نہ سا گوٚبرا، کر سا ژھۄپہٕ، کر سا میون ٹوٹھ گوٚبُر ژھۄپہٕ، میٲنۍ موج چھِ، میٲنۍ خانٛدارِنۍ چھِ، میون نیٚچوٗ چھُ، کیٛاہ کر سا ژھۄپہٕ، مہ سا کر کِہیٖنۍ غیبت۔ اَکھ ماحول بَنٲیِو غیبت نہ کَرنُک کٲنٛسہِ ہٕنٛز۔ اور علماء چھِ لیکھان، اگر أسۍ کٲنٛسہِ شخص سٕنٛز غیبت چھَتھ نہ کٔرمٕژ، غیبت، یَڈ بٔرِتھ چھَتھ غیبت کٔرمٕژ، ژٕ تھٲیزِ پوٗرٕ ذہن کہِ قیامت کہِ دۄہ چھِ ییٖتۍ ثواب ژےٚ ختم گژھن وٲلۍ۔ گژھن وٲلۍ کہِ تِم چھِ ژےٚ گٔمٕتۍ، ژٕ چھُکھ بٔلۍ تَتھ، یہِ ہسا یہِ، ألا أنبئك بالأخسرين أعمالا الذين ضل سعيهم في الحياة الدنيا وهم يحسبون أنهم يحسنون صنعا۔ یِم تہِ یِن أتھۍ اندر۔ تِمن لوٗکن ہٕنٛز کرو اکھ خبرا، یِمن ہٕنٛز اکثر عملہٕ کیٛاہ چھِ؟ ضایع۔ مطلب، عملہٕ کَرٮ۪کھ، تِم کٔمۍ سٕنٛدۍ ناوٕ گٔے؟ کیٛازِ غٲبت چھَنہٕ نہ کٔرمٕژ تٔمۍ سٕنٛز۔ وهم يحسبون أنهم يحسنون صنعا۔ تِم پننہِ جایہِ کران گُمان، أسۍ چھِ ثواب کران، مگر تَتھ چھُ آسان ہوٚتہِ سِپرِ سِپرِ سِپرٕے گوٚمُت۔ اور اَوَے چھِ علماء ہیٚچھناوان، دَپان، اے اِنسان، اگر ژےٚ غیبت چھَتھ کٔرمٕژ کٲنٛسہِ ہٕنٛز دُنیاہَس اَندَر، تٔمِس ہے معٲفی، تٔمِس گژھ اَصٕل پٲٹھۍ، دَپُس، یارا، مےٚ آسہِ ضروٗر کُنہِ ساتہٕ چھِ بٲے بارٕنۍ دوس پانہٕ ؤنۍ آسان کینٛہہ، پَتہٕ آسان کٲنٛسہِ ووٚنمُت، بَلاے لَگے مےٚ بخشِش۔ مگر وۄنۍ اگرے ژےٚ سُہ موٗدمُت اوسُے، سُہ دوس، سُہ ہمساے، سُہ رِشتہٕ دار، ییٚمہِ سٕنٛز ژےٚ غیبت چھَتھ، تیٚلہِ کیٛاہ کَرٮ۪کھ ژٕ؟ تیوٗتاہ دُعا لاگ تٔمِس کَرُن، ییٖژاہ تٔمِس غٲبت چھَتھ کٔرمٕژ۔ تٔمِس کیٛاہ لاگ وۄنۍ کَرُن؟ دُعا، رۄبا، تٔمِس کر قبرِ ہٕنٛز وُسعت، تٔمِس کر رحمتٕچ بارانی، یعنی باران کٔرُس رحمتُک۔ رۄبا، شفاعتِ رسول کٔرُس نصیٖبس، حوضِ کوثرٕچ ترٛیش کٔرُس تِہنٛدِ دٔسۍ۔ مطلب، تِم تِم دُعا کر تٔمۍ سٕنٛدِ خٲطرٕ، تِم تِم دُعا کر، دِو اللہ تعالیٰ ژےٚ معاف کری۔ حالانکہ ہُہ آسی تیٚلہِ تہِ ژےٚ کتہِ تھپھ کٔرِتھ قیامت دۄہ، مےٚ چھےٚ یہِ لیٚکھ کٔڑمٕژ۔ مگر رۄب دَپی، یوٗتاہ ثواب یِم ژےٚ دُعا چھِ نا وٲتمٕتۍ کینٛہہ گوٚمُت چھُے حٲصِل، سُہ چھُے گوٚمُت ییٚمہِ سٕنٛدِ توبہٕ کرنہٕ پتہٕ، تہٕ یِم ژےٚ یہِ دُعا اوسُے چانہِ خٲطرٕ کران، تتھ کوٚر مےٚ۔ رۄب کرٮ۪س تٔتی پتہٕ مارک، دَپٮ۪س، ہے، ہُم گٔے ہۄتھ برابر تہٕ اوتھٕے نکھٕ۔ مگر کتہِ؟ دُنیاہَس اندر۔ یِتھ پٲٹھۍ دُنیاہَس منٛز چھُنہ پَزے کانٛہہ کٲنٛسہِ قتل کرِ، یہِ چھُ ہمیشہِ یاد۔ کانٛہہ ژھُن کٲنٛسہِ قتل کٔرِتھ۔ اَمہِ پتہٕ کیٛاہ چھُ قتل کرن وٲلِس آسان؟ دَپان ہتہٕ حظ، یہِ گوٚو قٲتِل، تہٕ یِم مقتوٗلیٖن چھِ وۄنۍ، مطلب، یُس موٗد، وۄنۍ یِم وٲرِثیٖن چھِ مقتوٗلٕنٕکۍ، تِم ہیٚکن أمِس معاف تہِ کٔرِتھ قٲتلَس، یا دِنَس دیت۔ دیت میٖنٕز خوٗن بہا بدلہٕ، مطلب، دِ حظ رۄپیَس 4 لَچھ، 5 لَچھ تہٕ أسۍ بخشوہے۔ اَمہِ پتہٕ دِیہِ رۄپیَس 5 لَچھ، یہِ دَپہِ، شُکُر الحمدللہ، وٲتھۍ گۄناہ نکھٕ۔ یہِ چھا مُمکِن؟ یہِ کٲنٛسہِ بھوٗل کَرِ آسہِ، کانٛہہ کَرِ قتل ناحق، تَمہِ پَتہٕ دِیہِ رۄپیَس 5 لَچھ تِمَن تہٕ دَپہِ، شُکُر رۄبَس، گوٚو وۄنۍ یَپٲرۍ بہٕ نَژٕ تَپٲرۍ۔ یہِ چھُکھ ژٕ یِمَن فی الحال، ژٕ چھُکھ اَمہِ موٗجوٗب 5 لَچھ دِوان۔ اِسلٲمی مُطابِق چھُکھ ژٕ، مطلب، ژےٚ دِیی جج آرڈر، گژھِ کورٹہٕ منٛز کہِ ییٚمۍ ہسا ہنٛگہٕ تہٕ منٛگہٕ قتل کوٚر، یہِ تہِ ژھُنِن قتل کٔرِتھ۔ گژھِ نا سیوٚدُے؟ وۄنۍ چھُکھ ژٕ کَمہِ موٗجوٗب 5 لَچھ دِوان؟ ژٕ چھُے یِہِنٛدۍ گَرِکۍ دَپان، اگر ژےٚ 5 دِتۍ، ژٕ بَچَکھ تیٚلہِ۔ ژٕ چھُکھ پَنُن زُو بَچاونہٕ خٲطرٕ 5 لَچھ دِوان۔ یُس ژےٚ قتل ژھُنُے کٔرِتھ، تٔمۍ سُنٛد قتل چھُ ژےٚ قیامت کہِ دۄہ بارِ، سُہ چھُے ژےٚ تہٕ تٔمِس حِساب قیامت دۄہ، سُہ کِتھ پٲٹھۍ ترٛایی ژےٚ؟ تہِ چھَس مےٚ گژھان، اَڑٮ۪ن چھُ آسان بُرٕ خیال، غلط خیال، دَپان، نہ حظ، ییٚمۍ پونٛسہٕ بٔرۍ تہٕ گوٚو سُہ مُفتٕے۔ یہِ چھُنہٕ صحیح۔ کیٛازِ ییٚمۍ سٕنٛز جوٲنی پَتھر پیٚیہِ، یُس رٲیِل گوٚو، تٔمۍ سُنٛد قتل چھُنہ بارِ، ییٚمۍ ہنٛگہٕ تہٕ منٛگہٕ کٲنٛسہِ شخصن سُہ قتل ژھُن کٔرِتھ۔ اَوَے چھُ تھاوُن یاد، یِتھَے پٲٹھۍ چھِ غیبت آسان۔ ییٚمۍ سٕنٛز غیبت کرنہٕ آیہِ، اگر نَے تٔمۍ سٕنٛز بخشن یی، اور تٔمِس چھُ پَتہٕ ثواب، دُعا وغیرہ کَرٕنۍ، اَمہِ سۭتۍ ہیٚکہِ تہمت تہِ تہٕ غیبت تہِ سٲنۍ قدرے تَمیُک گُناہ ختم گٔژھِتھ۔ اور انشاءاللہ بہٕ تہِ کرٕ توبہٕ، تُہۍ تہِ کٔرِو توبہٕ۔ مُصمم توبہٕ چھُ مُراد، مُصمم اِرادٕ کرو انشاءاللہ الرحمن، انشاءاللہ الرحمن، کہِ أزکہِ پٮ۪ٹھ کرو نہٕ أسۍ حسب استطاعت، انشاءاللہ الرحمن، مطلب پختہٕ کوٗشِش کہِ غیبت کرو نہٕ کٲنٛسہِ ہٕنٛز، نہ کھٮ۪مو چُغلۍ کٲنٛسہِ ہٕنٛز، نہ کرو نفرت پٲدٕ، بلکہِ بشروا ولا تنفروا۔ خوشخبری دِیِو لوٗکن، نفرت مہٕ پھٔہلٲیِو لوٗکن أنٛدرٕ کِہیٖنۍ۔